بیٚیہِ ییٚلہِ درس گاہ گوٚوُس نہ نوٚو نوٚو مےٚ آسہٕ تَمہِ دۄہ زٕ پٮ۪ٹھ پانٛژھ پَر یِتھُے اوس مےٚ کیٛاہ تام ہیٚتھِ زٕ پانٛژھ پَر پَتہٕ روٚٹُس بہٕ أکۍ بُزرگن مگر سُہ چھُ بیٚیِس مسلکس سۭتۍ تھاوان تعلُق تٔمِس اوس یہِ تھوڑا أنٛدرٕ کرٛورٕے کہِ یہِ کیٛاہ چھُ بیٚیِس مسلکس سۭتۍ أسۍ مٲرۍ نہٕ أمۍ مسلک پرستی مٲرۍ أسۍ فِرقہٕ پرستی أمۍ ژھٕنۍ اَسہِ تباہ کٔرِتھ نَتہٕ اوسُس بہٕ تَمہِ دۄہ ماسوٗم بَچہٕ دوٚپُن گوٚبرا ژٕ کَتہِ چھُکھ پَران وۄنۍ ییٚلہِ ووٚنُس وۄنۍ بہٕ چھُس پَران یِتھ کٲٹھۍ پِنٛزرِ حضرت مُفتی ایوب صٲبَس نِش دامت برکات دوٚپُن ژےٚ اوسُے بدل جایہِ گژھُن کیٛاہ اوسُے گژھُن ژےٚ یہِ چھُ علم مِس کیٛاہ ٲسۍ دوٚپُن تَتہِ کیٛاہ آسہِ نہٕ تُہۍ ہیٚچھناوان وۄنۍ ووٚنُن سُہ حظ اوس اَسن اَسنٕے وَنان اَسن اَسنٕے الحمدُاللہ سُہ بُزرگ چھُ وٕنکیٚس تہِ زِندٕ تہٕ پَتہٕ دوٚپُن ژےٚ ہسا پرٛژھے بہٕ مسلہٕ اکھ ژےٚ چھے پاے اہن سا تَمہِ دۄہ ٲسۍ حِفظ کرناوان تَمہِ دۄہ مہ ٲسۍ مسٲیِل حِفظہٕ کلاسس منٛز کَتہِ چھُ مسلہٕ پَرناوُن گۄڈٕ چھُ پَتہٕ نہ حِفظ پیٚوان کَرُن یہِ چھُ الگ کورُس مولویت چھُ پَتہٕ الگ کورُس چھُنا دوٚپُن ژےٚ ترٛایہِ بہٕ مسلہٕ رژھا اکھ مِس وَن حظ بہٕ تہِ اوسُس لۄکٹُے دوٚپُن ژٕ وَن تہٕ مےٚ اگر نٮ۪مازِ جِنازا پَرو مےٚ دوٚپُس ٹھیٖک دوٚپُن سجدس منٛز زَن ژاو کوٚنٛڈ ڈیٚکَس سُہ کَڑٕ بہٕ دٔچھنہِ اَتھ کِنۍ کھوٚوِ اَتھ بہٕ اوسُس نہٕ لۄکٹُے مطلب مےٚ دیُت نہٕ یہِ دھیان کیٚنٛہہ کہِ نٮ۪مازِ منٛز نٮ۪مازِ جِنازَس منٛز چھُس سجدے چھُنا دھیان دِمہٕ حظ بہٕ أمِس اَتھ مسلَس نہٕ مےٚ پَیی دوٚپُن أمی چھی وونُن ژٕ مہ پَر تَتہِ سَمجھا یِوان أمی چھی وونُن ژٕ مہ پَر تَتہِ ژٕ گژھ بدل شُد دوٚپمَس ژےٚ چھی نہٕ پَیی سجدَس منٛز ژاو کوٚنٛڈ چھُ یِمَن جِنازَس منٛز سُہ چھا دٔچھنہِ اَتھ کَرُن کِنہٕ کھوٚوڑِ اَتھ مےٚ نہ پَتہٕ گوٚوُس بہٕ تَتہِ حظ اُستاد اکھ ٲسۍ جزاے خیر کٔرِس اللہ تعالیٰ تہٕ مےٚ پرُژھ تٔمِس حضرت مےٚ ترٛووُکھ سوال اکھ بہٕ حظ پھَسیوس دوٚپُن گوٚبرا کیٛاہ سوال مےٚ ییٚلہِ ووٚنُس پٔمِس یِتھ کٲٹھۍ حظ چھُ سوال مےٚ ترٛوو أکۍ بُزرگن سوال اگر جنازاہَس منٛز سجدَس منٛز ژاو کُن ڈیٚکَس سُہ کَرو نہٕ دٔچھنہِ کِنۍ کھوٚڑِتھ تَتہِ چھِ نِلہٕ گژھان شُرٮ۪ن تِم چھا یِوان بہٕ چھُس دوٚپُن یِم کیٛازِ آسان مےٚ مطلب سوال چھُ جیٚنوَن دوٚپُن گوٚبرا ژٕ وَن تہٕ مےٚ جِناز چھُ تَتھ ژےٚ زَف پوٚرمُت مےٚ اہن حظ پوٚر دوٚپُن سجدٕ کَتہِ چھِ دِوان تَتھ منٛز اَدٕ چھُس بہٕ تَتہِ سونٛچان پَتہٕ ییٚلہِ بہٕ گرٕ آوُس مےٚ نہ حظ جِنازَس منٛز سجدے دوٚپُن وُچھ گوٚبُر ژےٚ مہ درٛاوٕے تَمہِ ساتہٕ جواب مےٚ دوٚپُن أمۍ ژےٚ گژھِ یِتھ کٲٹھۍ پاے آسٕنۍ